عمل چھِ کٔرمٕتۍ اور اہنٛدِ تعظیٖم خٲطرٕ ییٚمۍ ییٚمۍ سُنٛد کلام پوٚر، سُہ وۄتھِ پننہِ جایہِ کھڑا، ییٚمِس جناب سُنٛد بہٕ ناو ہٮ۪مہٕ۔ بہٕ چھُس شروٗع کران، یُس سید مہدیَن اَسہِ ناو کوٚر ییٚتَس۔ یہِ چھُ کلام مرزا مصطفیٰ صٲبُن۔ یِم گژھن اَسہِ برونٛہہ کنہِ کھڑا۔ معذرت خواہ چھُس، 2 منٹن چھُ کھڑا روزُن، أسۍ کرو تُہنٛز زحمت تمام۔ اَمہِ پتہٕ چھُس بہٕ دعوت دِوان سید دانش صٲبس، یِم تہِ یِن برونٛہہ کُنتھ۔ یِہُنٛد کلام پوٚر اقبال صٲبن، تِم وۄتھن پننہِ جایہِ یِہنٛدِ تعظیٖم خٲطرٕ تھوٚد۔ اَمہِ پتہٕ چھُس بہٕ دعوت دِوان برکت حسین صٲبس، یِم گلشن باغ پٮ۪ٹھ چھِ، یِم تہِ یِن برونٛہہ کُن لاینہِ منٛز روزُن کھڑا۔ شان جناب زینب صلوات۔ چلو، یِم کرن حجت الاسلام والمسلمین سید عادل صٲبس نِش، اہنٛدِ دستہٕ کرن یِم۔ اتھ کیٛاہ ہٮ۪کو أسۍ ؤنِتھ، یِمن کوتاہ شوٗبہِ انعام۔ بہرحال، یِم نوجوان کمیٹی، یِمو اگر 10 رۄپین ہُنٛد انعامات آسہِ تھوٚومُت، یہِ چھُ 10 لچھن برابر۔ بشان جناب زینب بآواز بلند صلوات۔ بیٛاکھ چھِ اَسہِ گُلزار صٲب۔ گُلزار صٲب، یِہُنٛد ناو پوٚر اَسہِ منیٖر صٲبن۔ تِم تہِ یِن برونٛہہ کُن، پنُن انعام کرن بدستِ آغا سید عدیل موسوی صٲبس۔ بشان جناب زینب صلوات۔ وۄنۍ چھِ اَسہِ فردوس حسین حسن آباد پٮ۪ٹھ، یِم تہِ یِن برونٛہہ کُن، سید صٲبس نِش کرن پنُن انعام حٲصِل۔ بشان جناب زینب صلوات۔ برکت حسین صٲب چھِ اَسہِ گلشن باغ پٮ۪ٹھ، یِم تہِ یِن برونٛہہ کُن، یِم کرن پنُن انعام حٲصِل۔ جناب زہرا صلوات۔ اللهم صل على محمد۔ یِم اَسہِ وۄنۍ اَسہِ نوحہ خوان چھِ، یِم تہِ تھاوَن برونٛہہ کُن تشریٖف۔ منیٖر صٲب چھِ اَسہِ، منیٖر مرتضیٰ صٲب، الطاف حسین صوفی صٲب چھِ، یِم یِن لاینہِ منٛزٕے۔ اقبال صٲب چھِ اَسہِ، اور سید مہدی صٲب چھِ، شبیر حسین صٲب چھِ اَسہِ، منیٖر مرتضیٰ۔ بشان جناب زینب صلوات۔ الطاف حسین صوفی صٲب، یِم میٖر بحری ڈل پٮ۪ٹھ چھِ۔ اللهم صل على رسول الله، على رسول الله وآله۔ اَمہِ پتہٕ چھِ اَسہِ اقبال صٲب، یِم ڈونی پورہ پٮ۪ٹھ چھِ۔ بسم اللہ۔ بر محمد و آل محمد صلوات۔ اَمہِ پتہٕ چھِ اَسہِ سید مہدی صٲب گلشن باغ پٮ۪ٹھ۔ بر محمد و آل محمد صلوات۔ محمد و آل۔ اَمہِ پتہٕ چھِ أسۍ لاسٹس پٮ۪ٹھ شبیر حسین سلطان صٲب، یِم سلطان محلہٕ پٮ۪ٹھ چھِ۔ اہنٛدِ سلامتی، پننہِ سلامتی خٲطرٕ اکھ بلند تر صلوات۔ بسم الله الرحمن الرحيم. إلهي عظم البلاء وبرح الخفاء وانكشف الغطاء وانقطع الرجاء وضاقت الأرض وملئت السماء.